اتھ کوٚر شرح امام جلال الدین سیوطین، اتھ کوٚر شرح عبدالوہاب نجدین، ییٚمۍ سُنٛد ژٕ مقلد چھُکھ۔ تٔمۍ لیوٚکھ مختصر سیرت رسولس اندر۔ کیازِ تشریف چھُ انُن رسول خدایس صلی اللہ علیہ وسلم۔ فرمان حوض کوثر کِس بٔٹھِس آیہِ لاگنہٕ کُلۍ۔ میلاد چہِ رٲژ، ییٚمیُک فٲیدٕ جنتی جنتس منٛز تُلن۔ اور امی دۄہ آے کینٛہہ ستوٗن بناونہٕ، ستوٗن کینٛہہ آیہِ بناونہٕ، یاقوت و زبرجدٕکۍ ستوٗن آیہِ بناونہٕ جنتس اندر۔ یِمن ناو آو تھاونہٕ میلادٕکۍ ستوٗن، میلادٕکۍ تھمب، تِم چھِ وُنہِ تہِ موٗجوٗد۔ فرماوان، ییٚمہِ ساتہٕ معراج چھُ کران امہِ پتہٕ رسول خدا، معراج چہِ رٲژ منٛز ییٚلہِ یِم عجیٖب غریٖب ستوٗن چھُ وٕچھان رسول خدا، یہِ چھُ ونان جبریلس، "اے جبریل، یِم کم ستوٗن؟" فرماوان، جبریلن کوٚر عرض، "میانہِ نبی، یِم حض چھِ چانہِ میلادٕکۍ ستوٗن۔" آے دِتہٕ شرکٕکۍ فتوا، دِتہٕ کُفرٕکۍ فتوا۔ شافعی مسلکُک امام لیکھان الخصائص الکبریٰ ہس اندر۔ عمر بن قتیبہ کران بیان، فرماوان، أمۍ کوٚر عرض جبریلن، یِم حض چھِ چانہِ ولادتٕکۍ ستوٗن، ولادتٕکۍ ستوٗن۔ ژٕ چھُکھ دپان، اکہِ ساتہٕ گٔے ولادت تہٕ وۄنۍ کیٛاہ چھِ بار بار خوشی مناوٕنۍ؟ تِم چھِ وُنہِ تہِ جنتس اندر موٗجوٗد، تِمن چھُ ناوٕے میلادٕکۍ ستوٗن، میلادٕکۍ تھمب۔ فرماوان، أمۍ تہِ کوٚرمُت بیان، دپان، امہِ رٲژ زمینی مخلوقات اکہِ طرفہٕ کیٛاہ آیہِ بیٚکِس طرفس، ہے مبارک باد ہا چھُو، مبارک باد ہا چھُو، مبارک باد ہا چھُو۔ کمِچ مبارک بادی؟ تشریف انن وول چھُ محمد رسول اللہ۔ تشریف ہا چھُ انن وول کائناتُک نبی، امتُک غمخوار، یتیمن ہُنٛد ماوا، غریبن ہُنٛد تاجدار محمد رسول اللہ، غریبن سایہِ کرن وول محمد رسول اللہ صلی اللہ علیہ، منڈن تہٕ مسکینن ہُنٛد خیال تھاون وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ چھُ یِہوٚے امام جلال الدین سیوطی، ییٚلہِ أمۍ تتھ حدیثس شرح کوٚر نا، کتھ حدیثس؟ یُس نا حضرت عباسن خواب وُچھیو، خواب وُچھ حضرت عباسن، امام بخاریَن چھُ درج کوٚرمُت کتاب النکاحس اندر۔ بہٕ چھُس دپان، کۭژاہ چھِ نادٲنی، کۭژاہ چھِ نادٲنی۔ مطلب، بہٕ اوسُس راتھ أکِس عٲلمہٕ سُنٛد بوزان اتھ حدیثس پٮ۪ٹھ، نہ پننہِ آیہِ سُہ کیٛاہ چھُ، سُہ پننہِ آیہِ اکہِ حسابن شرحٕے کران، کیٛاہ چھُ کران، شرح کران پننہِ آیہِ، مگر کۭژاہ چھِ وُنہِ تہِ یِہنٛدٮ۪ن ذہنن خباثت بٔرِتھ۔ امام بخارین ہُنٛد حدیث، امام بخارین ہُنٛد حدیث کتاب النکاحس اندر۔ دوٚپُن، ابو لہب ییٚلہِ موٗد، کُس؟ ابو لہب کُس اوس؟ نہ، جواب دِیِو۔ بس یِہوٚے کتھ وَنہٕ بہٕ، اَمہِ پتہٕ کَرٕ بہٕ اختتام۔ ابو لہب کُس اوس؟ یہِ اوس دُشمنِ خدا تہٕ دُشمنِ محمد رسول اللہ۔ پتہٕ تھٲیِو ہوکُن تہٕ یہِ کیٛاہ اوس؟ دُشمنِ خدا تہٕ دُشمنِ محمد رسول اللہ۔ اکھ گوٚو دُشمن، بیٛاکھ گوٚو یہِ، أہنٛدِس مذمتس اندر چھُ اللہ تعالیٰ ہن قرآنُک اکھ سوٗرٕ کوٚرمُت نٲزِل۔ تبت یدا ابی لہب و تب، یعنی وہو چھُ ربن کوٚرمُت کٔمِس؟ ابو لہبس۔ کیازِ؟ أمۍ وَنیو بُرٕ بلہٕ نبی صٲبس، اللہ تعالیٰ ہن کوٚرُس وہو واپس۔ اکھ چھُ کٲفر، بیٚیہِ چھُ أہنٛدِس مذمتس منٛز قرآن گوٚمُت نٲزِل۔ چھِنہ أڑۍ وَنان، ہے گُستاخن ہٕنٛز نا، یِمن مہٕ ؤنِو بُرٕ بلہٕ کِہیٖنۍ۔ أسۍ چھِ وٕنکیٚنس تہِ قرآنس نمازِ منٛز تلاوت کران تبت یدا سوٗرٕ۔ وہو کٔمِس چھِ کران؟ دُشمنِ رسوٗلس، دُشمنِ رسوٗلس۔ اتھ چھُ اللہ تعالیٰ دِوان ثواب۔ کیٛاہ دِوان؟ قرآن پرنس چھُ ثواب۔ تبت یدا ییٚلہِ أسۍ سورہ شریف تلاوت کرو، اتھ چھا ثواب؟ ثواب چھُس حض؟ نہ، جواب دِیِو، ثواب چھُنا اتھ؟ اتھ منٛز کیٛاہ لیکھِتھ؟ اتھ منٛز چھُ وہو ووٚر کٔمِس؟ گوٚو اگر دُشمنِ رسوٗلس وہو کرو، یہِ تہِ چھِ عبادت۔ اختلاف ما گوٚو کٲنٛسہِ؟ اگر دُشمنِ رسوٗلس وہو ووٚر کرو نا، یہِ کیٛاہ چھُ؟ رۄب لیکھان تیُتھ کال عبادت گُزار، دپان یوٚت کال تہٕ دُشمنس وہو کرکھ، مگر کٔمِس دُشمنس؟ نبی صٲبنِس دُشمنس یوٚت کال ژٕ وہو کرکھ، بہٕ لیکھتھ تیُتھ کال عٲبِد، بہٕ لیکھتھ عبادت گُزار یوٚت کال دُشمنس ژٕ وہو، نبی صٲبنِس دُشمنس وہو کرکھ۔ ہاے، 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 ہاے۔ کُس ظٲلِم، یہِ دُشمن چھُ یہِ۔ حتیٰ کہ شبِ قدرِ منٛز، ڈِفرنس بِٹویٖن شبِ قدر اینڈ شبِ میٖلاد۔ واضح چھُس بہٕ یہِ کتھ ونان۔ شبِ قدر چھُ 1000 رٮ۪تھ کھۄتہٕ بہتر تہٕ افضل، مگر مغفرت بنہِ تٔمِسٕے یُس مُسلمان آسہِ۔ شبِ قدر 1000 رٮ۪تھ کھۄتہٕ بہتر تہٕ افضل، مگر مغفرت بنہِ تٔمِسٕے یُس مٲلِس ماجہِ ہُنٛد فرما بردار آسہِ، یُس ییٚمۍ شرابس چھُٹی آسہِ کٔرمٕژ، ییٚمۍ کبیرہ گۄناہ ترٛٲومٕتۍ آسن، توبہٕ آسن گۄڈٕ کوٚرمُت، ادٕ یی شبِ قدرِ منٛز پھٕٹہِ، اوٚش وسٮ۪س، ادٕ کرٮ۪س اللہ تعالیٰ مغفرتس امیدوار۔ مگر واضح چھُس بہٕ یہِ کتھ ونان، مگر شبِ میٖلاد چھُ سُہ شب، اگر کٲفِر تہِ یی، سُہ تہِ نیرِ نہٕ نااُمید۔ یہِ چھِ ڈِفرنس شبِ قدرِ تہٕ شبِ میٖلادس۔ لیکھ تہٕ ژٕ کومنٹن منٛز، وٕچھ تہٕ وۄنۍ کومنٹن منٛز کیٛاہ آسٮ۪کھ لیوٗکھمُت، مگر پتہٕ چھکھ نہٕ نادانن۔ شبِ قدرِ منٛز چھُ تٔمۍ سٕے مغفرت، یُس خداے سُنٛد فرمان بردار تہٕ نبی سُنٛد فرمان بردار آسہِ، ییٚمۍ کُفرٕچ زندگی ترٛٲومٕژ آسہِ۔ مگر شبِ میٖلاد چھُ تیُتھ عظیٖم شب، اگر ابو لہب تہِ آو، ییٚمۍ سٕنٛدِس مذمتس منٛز رۄبن قرآن کوٚر نٲزِل، مگر ابو لہب آو خوشی مناوُن، رۄبن تُلُس عذاب تھوٚد۔ رۄبن تُلُس عذاب۔ اتھ چھُ بخاری یُک حدیث گواہ۔ ییٚلہِ خوابس منٛز وٕچھِو پننیو، امام بخاریَن لیوٚکھ پننیو گرِکیو وٕچھ خوابس منٛز، مگر ییٚلہِ پتہٕ شرحس منٛز گژھو، فتح الباری، شرح صحیح البخاری، امام ابن حجر العسقلانی لیکھان، دپان گرِکیو منٛز وٕچھ ابو لہب خوابس منٛز تٔمۍ، ییٚمِس ناو اوس حضرت عباس رضی اللہ تعالیٰ عنہ۔ یہِ واتٮ۪س نا بوے؟ فرماوان، ییٚلہِ خوابس منٛز وٕچھُن، خوابس منٛز ووٚن عباسن، حضرت عباسن أمِس ابو لہبس، دوٚپنس، "اے ابو لہب، وَن ژےٚ سۭتۍ کیٛاہ معاملہٕ کوٚر خۄدایَن؟" مگر وٕچھان چھُ یہِ خواب اَکہِ وٕہٕرۍ بعد، یعنی ابو لہبس اوس گوٚمُت اکھ ؤری موٗدمٕتِس۔ وارٕ سمجھزیو کتھ۔ یِم یہِ دپان چھِ خوشی، یہِ امہِ دۄہ خۄش گژھُن چھُ، یہِ چھُنہٕ جٲیز کینٛہہ، یہِ چھُ شرک، یہِ چھُ کُفر، یہِ چھُ بدعت۔ نتہٕ چھُسو بہٕ تۄہہِ واضح یہِ کتھ ونان، یُس امہِ دۄہ میٖلادس پٮ۪ٹھ خوشی منایہِ نا، اصل چھُ موحد یِہوٚے، اصل چھُ خۄدایس مانن وول یِہوٚے۔ فرماوان، أمۍ ووٚننس، "اے حضرت عباس، اے عباس، میانہِ بایہِ، مےٚ سۭتۍ کیٛاہ معاملہٕ کرِ خۄدا؟ بہٕ چھُس ہفتہٕ کِس ہفتس آسان، چھُس سُہ شوٹھ نارس منٛز دزان، سُہ شوٹھ چھُ ہفتہٕ کِس ہفتس نارس منٛز دزان۔ مےٚ وٕچھ نہٕ تۄہہِ نِش جُدا گژھنہٕ پتہٕ کانٛہہ بلٲیی، مےٚ وٕچھ نہٕ کانٛہہ آرام ینہٕ پٮ۪ٹھ بہٕ تۄہہِ نِش جُدا گوس۔ اللہ تعالیٰ ہن کوٚرُس بہٕ پوٗرٕ پٲٹھۍ جہنمس اندر گرفتار۔ بہٕ چھُس ہفتہٕ کِس ہفتس آسان نارس منٛز دزان، مگر سوائے ژٔنٛدٕروار۔ ہفتس منٛز چھُ اکھ دۄہ یِوان ژٔنٛدٕروار، امہِ دۄہ چھُ مےٚ عذابس منٛز گژھان کمی۔ امہِ دۄہ چھُ مےٚ عذابس منٛز گژھان کمی، بیٚیہِ چھُم یِمن دۄن اونٛگجن درمیان اللہ تعالیٰ دِوان ٹھنڈٕ آبہٕ ناگ۔ آبہٕ ناگا چھُم اللہ تعالیٰ دِوان، بہٕ چھُس امہِ آبہٕ ناگٕچ ترٛیش چٮ۪وان، مےٚ چھُ ہفتُک عذاب گژھان مٔشتٕے۔ مےٚ چھُ ہفتُک عذاب گژھان مٔشتٕے۔ مےٚ چھُنہٕ زن باسٲنی زن تہِ اوس تٔمِس کوٹھس عذاب۔ دوٚپنس، وجہ کیٛاہ؟ دوٚپنس، یہِ کیٛاہ وجہ؟ ژےٚ کیٛازِ چھُے ژٔنٛدٕروارِ دۄہ گژھان عذابس منٛز کمی؟ ژےٚ زانٛہہ کٔرمٕژ کوٗشِش یہِ زاننٕچ، یہِ وجہ کیٛاہ؟ دوٚپنس، وجہ چھُ یی، ییٚمہِ ساتن ییٚمہِ دۄہ دُنیاہس آو محمد رسول اللہ۔ ہاے، ہاے، ہاے۔ آے نادانو ولا بوٗزِو، ییٚمہِ دۄہ کائناتس آو محمد رسول اللہ صلی اللہ علیہ وسلم، تَمہِ دۄہ آیہِ مےٚ پنٕنۍ کنیز داے آیم، دوٚپنم، اے میانہِ آقا، اے ابو لہب، چٲنِس بٲیِس زاو نیٚچوٗ۔ تَمہِ ساتہٕ ٲس نہٕ وُنہِ یِمن پتہٕ یہِ چھُ محمد۔ چٲنِس بٲیِس زاو نیٚچوٗ، عبداللہ زاو نیٚچوٗ۔ دَپان، بہٕ گوٚوُس سٮ۪ٹھاہ خۄش، ییٚمہِ اونٛگجہِ سۭتۍ کوٚرمَس اِشارٕ، دوٚپمَس، اے ثویبہ، ژٕ أنۍتھم خوشخبری، ژٕ چھَکھ مےٚ مال، اگر بہٕ یژھٕ ہا، بہٕ کٕنہٕ ہا ژٕ بیٚیہِ کٲنٛسہِ، بہٕ زینہٕ ہا تَتہِ رۄپیہِ، خزانہٕ زینہٕ ہا، رۄپیہِ سۄن چٲنۍ زینہٕ ہا بہٕ ژےٚ، کیٛازِ اگر بہٕ ژٕ کٕنہٕ ہتھ، مگر بہٕ کٕنتھ نہٕ ژٕ کینٛہہ، بہٕ کرتھ ژٕ فرٛی آف کاسٹ آزاد۔ یتھ خوشی پٮ۪ٹھ تہِ، تِکیٛازِ میٲنِس بٲیِس زاو نیٚچوٗ۔ میٲنِس بٲیِس زاو، میٲنِس بٲیِس زاو نیٚچوٗ۔ اتھ خوشی منٛز کرتھ بہٕ ژٕ آزاد، نیر، أزکہِ پٮ۪ٹھ گٔیکھ ژٕ آزاد، وۄنۍ نہٕ ژٕ میٲنۍ غلام کینٛہہ۔ دپان، سۄے نیکیا چھم، سۄے نیکیا چھم۔ رۄبن دوٚپ، ییٚمہِ اونٛگجہِ سۭتۍ خوشی منٲوٕتھ، تمے اونٛگجہِ سۭتۍ دِمے بہٕ ترٛیش ژےٚ جہنمس منٛز، اور ییٚمہِ دۄہ خوشی منٲوٕتھ، تمی دۄہ تُلے عذاب تھوٚد۔ اتھ لیوٚکھُکھ شرح۔ ول پر، اتھ لیوٚکھُکھ شرح۔ أکِس أکِس پوینٹس پٮ۪ٹھ چھِ کِتاب آمژٕ لیکھنہٕ، کِتابن ہٕنٛز کِتاب آیہِ أکِس أکِس پوینٹس پٮ۪ٹھ لیکھنہٕ۔ تابالہ یہِ حدیث چھُ، اتھ پٮ۪ٹھ لیچھکھ کِتابن ہٕنٛز کِتابہٕ، اتھ پٮ۪ٹھ لیکھِکھ شروحاتن ہٕنٛز شروحات۔ اتھ کوٚر شرح امام جلال الدین سیوطین، اتھ کوٚر شرح عبدالوہاب نجدین، ییٚمۍ سُنٛد ژٕ مقلد چھُکھ۔ تٔمۍ لیوٚکھ مختصر سیرت رسولس اندر اتھ شرح۔ اتھ لیوٚکھ شرح امام ابن حجر العسقلانین، اتھ لیوٚکھ شرح امام قسطلانی علیہ رحمہن۔ شافعی مسلکٕکۍ چھِ سٲری امام، تہٕ اکھ چھُ وہابی، ییٚمِس ناو چھُ عبدالوہاب نجدی، ییٚمۍ نجدیت، نجدی مسلک، نجدی فرقٕچ بُنیاد چھِ ترٛٲومٕژ۔ أمۍ تہِ لیوٚکھ یِہوٚے شرح۔ دوٚپُن، ثٲبت گوٚو، بوٗزِو، دوٚپُن، ثٲبت گوٚو، اگر ابو لہبن خوشی منٲو کہِ بابتھٕر زاوُم، کیٛاہ زاوُم؟ بابتھٕر زاوُم۔ بابتھٕر زٮ۪نس پٮ۪ٹھ اگر أمۍ خوشی منٲو، رۄبن تُلنس عذاب تھوٚد۔ رۄبن تُل عذاب۔ یہِ چھُ اَسہِ آمُت، یہِ چھُ شاید بٮ۪مار، أمِس کٔرۍزیو بھرپوٗر مدد، ؤتھِو تُہۍ یوٚت کال، أمِس کٔرۍزیو بھرپوٗر مدد، اللہ تعالیٰ کَرِ سٲنۍ خانہ آباد انشاءاللہ۔ یعنی تمام لیوٚکھ شرح اتھ۔ دوٚپُکھ، ثٲبت گوٚو، اگر ابو لہب یُس اوس کٲفِر، موٗد تہِ کٲفِر، ایمان ما اوٚنُن؟ اوس کٲفِر، موٗد تہِ کٲفِر، بیٚیہِ گوٚو أہٕنٛدِس مذمتس منٛز قرآن تہِ نٲزِل۔ اگر أمِس میٖلادس پٮ۪ٹھ خوشی مناونس پٮ۪ٹھ اللہ تعالیٰ عذابس منٛز کمی کرِ، ترٛیش دِیَس جہنمس منٛز، وۄنۍ کیٛاہ چھُ تٔمِس مُسلمان سُنٛد حال؟ یہِ لیوٚکھ ساروٕے یہِ پوینٹ۔ وۄنۍ کیٛاہ چھُ تٔمِس مُسلمان سُنٛد حال، یُس مُسلمان آسہِ، توحیٖد گُزار آسہِ، کلمہٕ پرن وول آسہِ، أمِس پٮ۪ٹھ چھُ گۄڈَے جہنم حرام، چھُنہ؟ مُسلمانس چھُنہ وعدٕ، أمِس چھُ جہنم، مُسلمانس چھُ جہنم، کٲفرس پٮ۪ٹھ کیٛاہ چھُ جہنم؟ حلال، حلال۔ کٔمِس پٮ۪ٹھ؟ ابو لہب، ابو لہب چھا جنتی کِنہٕ جہنمی؟ جہنمی چھُنا؟ جہنمی ٲسِتھ تہِ چھُ اللہ تعالیٰ أمِس ژٔنٛدٕروارِ دۄہ عذابس منٛز کران کمی، ییٚمہِ اونٛگجہِ سۭتۍ دِوان ترٛیش، کیٛازِ أمۍ چھُ نبی صٲبنِس میٖلادس پٮ۪ٹھ کنیٖز کٔرمٕژ آزاد، مال چھُن کوٚرمُت خرٕچ۔ دپان، وۄنۍ کیٛاہ آسہِ تٔمِس مُسلمان سُنٛد حال، یُس آلریڈی گۄڈٕ مُسلمان آسہِ، کلمہٕ پرن وول آسہِ، موحد آسہِ، توحیٖد مانن وول آسہِ، امہِ پتہٕ منایہِ میٖلادس پٮ۪ٹھ خوشی، أہنٛز خوشی کیٛازِ بنہِ نہٕ عبادت؟ اتھ پٮ۪ٹھ خوشی منا، اتھ دۄہس پٮ۪ٹھ خۄش گژھنس پٮ۪ٹھ کیٛازِ میلہِ نہٕ أمِس جنت؟ کیٛازِ میلن نہٕ أمِس جنتس منٛز اعلیٰ سے اعلیٰ مقام؟ یہِ چھِ یِمے علماء لیکھان، یہِ چھِ یِمے مفسر، شارحین لیکھان اتھ حدیثس شرح۔ اور وۄنۍ دیٖتو مےٚ أکِس سوالس جواب۔ اگر ابو لہبس عذابس منٛز کمی، أہنٛدِس حقس منٛز چھُ قرآن تہِ گوٚمُت نٲزِل، أہنٛدِس وۄہ وۄہ کٔرٕس خداین۔ اور بیٚیہِ اگر کٲفِر خبر کۭژاہ عمل کرِ، قبوٗل چھا گژھان تیُتھ کال، یوٚت کال نہٕ کلمہٕ پرِ؟ قٲیدٕ چھُنا یِہوٚے؟ مگر وٲحد چھُ سُہ عمل، اگر نبی صٲبنِس محبتس منٛز کرِ نا، اگر نبی صٲبنِس محبتس منٛز کرِ نا، رۄب چھُس دپان، اگر مےٚ مُتعلق کرکھ، قبوٗل کرے نہٕ کینٛہہ، مگر اگر میٲنِس نبیَس تعظیٖم کرکھ، قبوٗل کرے۔ اور توے چھُ پتہٕ تمہِ بعد ییٚلہِ وٕچھو أسۍ، یِم اتھ میٖلادس پٮ۪ٹھ خۄش سپدے، مصرس منٛز اوس اکھ کٲفِر اکھ، نار پرست اکھ، سُہ گوٚو خۄش اتھ پٮ۪ٹھ۔ ییٚلہِ نہ وٕچھُن ہمساین منوو میٖلاد، خۄش گوٚو۔ کِتابن منٛز چھُ درج آمُت کرنہٕ۔ دپان، امی رٲژ وٕچھُن خواب، خۄش گوٚو، گۄڈٕ گوٚو خۄش۔ أمِس ووٚن خاندارٮ۪ن، دوٚپنَس، یہِ کیٛاہ، یہِ ہمسایہِ کیٛاہ پرٛٮ۪تھ ؤرۍ یہِ کران اتھ میٖلاد کِس دۄہس پٮ۪ٹھ، یتھ دۄہس پٮ۪ٹھ پرٛٮ۪تھ ؤرۍ یہِ خوشی مناوان، سال کران، دعوت کران لُکن، بیٚیہِ کیٛاہ تامَتھ نعت و مناقب پران، یہِ کیٛاہ کران؟ دوٚپنَس، ژےٚ چھے نا پتہ، امی دۄہ چھُ یِوان دُنیاہَس آمُت نبی۔ یہِ چھِ تَوَے مناوان اَمہِ ؤری خوشی، پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ ؤری مناوان اَمے دۄہ خوشی۔ دوٚپنَس، اچھا۔ دَپان، مگر یہِ گٔے سٮ۪ٹھاہ مُتٲثِر۔ أمۍ وُچھ الگٕے معاملہٕ دۄہَس نا، یہِ گٔے مُتٲثِر۔ اگر أسۍ تہِ کانٛہہ واقعہ کُنہِ ساتہٕ وٕچھو، اَسہِ چھُنہ پَتہٕ ذہنَس منٛز یہِ روزان۔ أمِس اوس ذہنسٕے منٛز یہِ واقعہ۔ دَپان، یہِ رٲے شۄنٛج خوابَس منٛز، راتَس شۄنٛج، خواب وٕچھُن، خوابَس منٛز وٕچھُن أمِس عاشقَس نِش تشریٖف اَنان محمد رسول اللہ۔ ہاے، ہاے، ہاے۔ یہِ گٔے۔ یہِ تہِ روٗز اِنتظارَس، یہِ تہِ روٗز وٕچھان۔ أمِس نبیَس وَدُہا رویَس خوابَس منٛز، خوابَس منٛز۔ دَپان فرماوان، اَمہِ پَتَن چھُ یہِ تہِ گژھان۔ أمِس تہِ چھُ دیٖدار دِوان محمد رسول اللہ۔ دیٖدارٕے یوت نہٕ کینٛہہ، أمِس چھُ کلمہٕ تہِ پَرناوان رسوٗلِ خۄدا خوابسٕے منٛز۔ ییٚلہِ بیدار گژھان، ییٚلہِ بیدار گژھان، أمِس چھُ کلمہٕ آسان زیٚوِ پٮ۪ٹھٕے۔ اَمہِ پَتَن خاندار گژھان بیدار۔ دوٚپنَس، "کیٛاہ معاملہٕ؟ ژٕ کیٛازِ تھوٚد ؤژھمٕژ؟ خٲرٕے چھا؟" دوٚپنَس، "کِہیٖنۍ نہٕ۔" دوٚپنَس، "مےٚ مہٕ وَن، یہِ ژےٚ وُچھُتھ، مےٚ تہِ وُچھ تی۔ یہِ ژےٚ وُچھُتھ، مےٚ تہِ وُچھ تی۔ میلاد کا فیض آج بھی جاری ہے۔ وَإِن كَانُوا مِن قَبْلُ لَفِي ضَلَالٍ مُبِينٍ۔ قیامت تک جاری رہے گا۔ میلاد کا فیض ہمیشہ جاری رہے گا۔" یہِ گژھِ نہٕ زٕہٕنۍ تہِ بنٛد۔ اکھ شخص، یہِ چھُ ؤریَس کران اعلان، میلاد چھُ ناجٲیز، میلاد چھُ ناجٲیز، میلاد چھُ ناجٲیز، مگر یُتھُے ربیع الاول ژٔنٛدٕر نیران، ہنٛگ تہٕ منٛگ چھُ جنڈٕ کھسان۔ اور راتھ آیہِ اَسہِ ویڈیو کلپ اکھ، کیٛاہ چھُ صحیح، کیٛاہ چھُ غلط۔ کعبس منٛز تہِ، تتہِ تہِ کھٲلِکھ، حرمس منٛز تہِ کھٲلِکھ تِم جنڈٕ، گورنمنٹ لیولہِ پٮ۪ٹھ۔ حرمس منٛز تہِ آیہِ جنڈٕ کھالنہٕ، حرمس منٛز، حرمس منٛز، ییٚتہِ حج گژھان چھُ۔